السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ حظ چھُ ناو عمر حسن حجام۔ بہٕ حظ چھُس روزان مُرن۔ بہٕ حظ اوسُس پکان پُلوامہِ بازرٕ منٛز۔ بہٕ حظ اوسُس مُرن چوکس منٛز، اَتٮ۪ن حظ اوس مۄنٛجہِ لِفافہٕ پتھر۔ مےٚ حظ کھوٗل یہِ، مےٚ حظ گوٚو دِلس أنٛدٕرۍ کِنۍ اَتھ منٛز ما آسہِ کینٛہہ نامہِ مُبارک لیٖکھِتھ۔ مےٚ حظ تُل یہِ مۄنٛجہِ لِفافہٕ، مےٚ حظ وُچھ یہِ، مےٚ حظ کھوٗل یہِ، اَتھ منٛز حظ اوس نامہِ پاکہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ نہ حظ گوٚو نہٕ یہِ برداشت کینٛہہ، مےٚ حظ لوٚگ بیٚیہِ ژھانٛڈٕنۍ۔ اَتہِ نہ حظ درٛاو نہٕ کینٛہہ، اَتہِ حظ لٔگۍ مےٚ دۄن ترٛٮ۪ن منٛز۔ بہٕ حظ گوس ریڈٕ وٲلِس نِش، مےٚ حظ ووٚن تٔمِس، "ژٕ ہاو مےٚ سٲری اخبار۔" تٔمۍ حظ دِتۍ یِم اخبار سٲری۔ مےٚ حظ دوٚپ تٔمِس، مےٚ حظ دوٚپُس، بہٕ وٕچھِ یِمن، بہٕ چھُس وٕچھُن یُتُے یوت کہِ اَتھ منٛز ما چھُ نامہِ پاکہِ محمد رسول اللہ صلی اللہ علیہ وسلم، اَتھ حظ چھِ یِوان بے حرمتی کرنہٕ۔ یَتھ منٛز حظ آسہِ مۄنٛجہِ تہٕ یہِ حظ چھُ برٛونٛہہ کَنہِ وٕچھان۔ The daily Kashmir حظ چھِ، اَتھ حظ چھِ ناو دی اُردو ڈیلی اَتھ اخبارَس۔ بہٕ حظ چھُس اپیٖل کران گورمنٹَس، یِم ما حظ لیکھن قرآن چہِ آیتہٕ، سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم سُنٛد نامہِ مُبارک ما حظ کٔڑِن اخبارٕکۍ کینٛہہ۔ اَسہِ نہ حظ چھَنہٕ پتہ أسۍ کیٛاہ چھِ کران، أسۍ حظ چھِ گُمرٲہی اندر۔ أسۍ حظ چھِ مۄنٛجہِ کھٮ۪وان، مگر نہ حظ چھَنہٕ پتہ اَتھ منٛز کون نامہِ مُبارک چھُ۔ بہٕ حظ چھُس گورمنٹَس کران اپیٖل، بیٚیہِ چھُس بہٕ یِمن کران پریس والٮ۪ن تہِ اپیٖل، یِم یِم اخبار چھِ بناوان، خۄداے سٕنٛدۍ پاسہٕ، یِم تہِ آسن مُسلمانٕے، یِم ہیٚنٛدۍ چھا مُسلمان چھا، یِمن تہِ چھُس بہٕ اپیٖل کران، یِم مہٕ چھپٲیِن قرآن چہِ آیات کینٛہہ، نہ مہٕ چھپٲیِن احادیث مُبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ۔ یِمن حظ چھِ یِوان بے حرمتی کرنہٕ، کیٛازِ اَسہِ مُسلمانن ہُنٛد حظ چھُ عقیٖدٕ کہِ روزِ محشرس اندر ییٚلہِ کھڑا کرنہٕ یِن أسۍ، سون گۄناہ گار خوٗن آسہِ دَزان، سون گۄناہ گار أڈجہِ آسن دَزان، سون گۄناہ گار جسم آسہِ دَزان، سون گۄناہ گار روح آسہِ دَزان۔ اَسہِ حظ آسہِ تَمہِ ساتہٕ اَکٲے آش، یا رسول اللہ، أسۍ حظ چھِ چٲنِس شفاعتس پرٛاران۔ وۄنۍ حظ ییٚلہِ أسۍ دُنیاہَس منٛز محبت تھاوو، أسۍ حظ تھاوو جناب محمد رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ۔ اَسہِ کُس آسہِ شفاعت میلہِ پگاہ؟ أسۍ کٔمِس پٮ۪ٹھ حظ تھاوو پگاہ آش؟ أسۍ کۄس حظ آش تھاوو دیٖدارٕچ؟ أسۍ کم حظ نماز پران؟ أسۍ کۄس حظ عبادت کران؟ أسۍ حظ کران سٲری غلطی یورٕ۔ بہٕ حظ چھُس کٲشرٮ۪ن بایَن تہِ بیٚنٮ۪ن تہِ اپیٖل کران تمامن کہِ یِم اخبار چھِ وٕچھان یا اخبار چھِ پران یا پتھرٕ کنہِ کُنہِ تہِ وٕچھ، کُنہِ تہِ جایہِ اخبار وٕچھان، خۄداے سٕنٛز رضا خٲطرٕ، نبی سٕنٛز رضا خٲطرٕ ٲسِو وٕچھان، اتھ منٛز ما چھِ نامہِ پاکہِ محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ ما چھِ صحابہ کرامن ہٕنٛدۍ ناو، بیٚیہِ ما چھِ اولیاء کرامن ہٕنٛدۍ ناو، اللہ تعالیٰ سٕنٛدۍ ٹاٹھٮ۪ن ہٕنٛدۍ ناو۔ یِم حظ ٲسۍزیو تُلان، یِمن حظ ٲسۍزیو عزت کران۔ اور خصوٗصاً چھُس بہٕ گورمنٹس اپیٖل کران کہِ یتھ کمپنی پٮ۪ٹھ حظ گژھِ صحیح کاروٲیی یِنۍ کرنہٕ کہِ یِم مہٕ چھپٲیِن، یِم تہِ بنٲیِن اخبار۔ أسۍ چھِنہٕ ونان یِہُنٛد روزگار گژھِ بنٛد، روزگار چلاون وول چھُ اللہ تعالیٰ۔ بہٕ چھُس دپان، میٲنۍ اپیٖل چھِ یِہوٚے کہِ یِم ما چھپٲیِن قرآن چہِ آیات کینٛہہ۔ قرآن پرنہٕ خٲطرٕ حظ چھِ قرآن مجیٖد گرن اندر موٗجوٗد، احادیث پرنہٕ موٗجوٗب حظ چھِ احادیث کِتاب موٗجوٗد۔ اس لیے یِم حظ ہٮ۪کن یہِ کِتاب أنِتھ، گرِ حظ ہٮ۪کن پٔرِتھ، مگر یہِ نہ حظ چھُنہٕ ضروٗری اخبارن کھالُن کینٛہہ۔ اتھ حظ چھِ بے حرمتی یِوان کرنہٕ۔ اتھ حظ چھِ یِوان اللہ تعالیٰ حساب پرٛٮ۪تھ کٲنٛسہِ انسانس، کٕنن وٲلِس تہِ، ہٮ۪نن وٲلِس تہِ۔ اس لیے بہٕ حظ چھُس اپیٖل کران خۄداے سٕنٛدِ خٲطرٕ، خۄداے سٕنٛدِ خٲطرٕ سٲرٕے اُمت گژھِ تہٕ ہُشار۔ یتھ نامہِ پاکس گژھِ تہٕ عزت، یتھ نامہِ پاکس کٔرۍ تو عزت۔ یِمن کمپنی والٮ۪ن ؤنۍ تو، یہِ کٔرۍ تو بنٛد، یہِ کٔرۍ تو بنٛد، یہِ بے حرمتی کرناوُن کٔرۍ تو بنٛد۔ یہِ پیٚیہِ واریاہ درٛوٚگ، روزِ محشرس اندر پیٚیہِ درٛوٚگ یہِ۔ وٕنکٮ۪ن چھُ اللہ تعالیٰ رحمس پٮ۪ٹھ، وٕنہِ تہِ چھُ بٔچِتھ، وٕنہِ تہِ چھُ بٔچِتھ۔ وقت واتہِ وۄنۍ، پتہٕ آسِوٕ نہٕ کانٛہہ آش تہٕ اُمید، تِکیٛازِ یہِ چھُنہٕ عام نامہِ مُبارک کینٛہہ، یہِ چھُ محبوٗب ٹوٹھ، یہِ حضرت اللہ جل شانہ ہن تھوٚومُت۔ أمِس چھِ أہنٛدِ خٲطرٕ آیہِ کاینات بناونہٕ۔ أسۍ کرو أہنٛدسٕے نامہِ مُبارکس سۭتۍ بے حرمتی، نعوذ باللہ من ذالک۔ اللہ تعالیٰ کٔرِنۍ اَسہِ ہدایت۔